नाजरीन आदाब तो वुचा प्रोग्राम पिंच पे अजकस यथ प्रोग्रामस मज करो कत इलेक्शन कमीशन ऑफ इंडिया तो यम जन मुख्तलिफ पार्टी जम्मू कश्मीर सान मुल्क तिमन दरमियान गई अख मीटिंग मीटिंग मज यह प्रपोजल कि यम तन माइग्रेंट वोटर्स डोमेस्टिक माइग्रेंट वोटर्स यानी तिम माइग्रेंट वोटर यम मुल्क के मुख्तलिफ हिस्सन मज रोजान तिहंद खतर यी अख खास मशीन ईवीएम यूज करने यथ वनान रिमोट इलेक्ट्रॉनिक वोटिंग मशीन अमुक मकसद यह इलेक्शन कमीशन ऑफ इंडिया वन कि यम तन माइग्रेंट वोटर्स यम मुल्क के अलग अलग हिस्सन मज रोजान तिम हेकन तती पे पन वोट कास्ट करित यानी तिमन पोलिंग बूथस तान यन जरूरत कह तो अम मिले फायदे यह कि ज्यादा खोत ज्यादा वोटर यम जन तिम हेकन पन्ने हकूक इस्तेमाल करित अत मीटिंग मज कर 50 खोत ज्यादा यम जन पोलिटिकल पार्टी रजिस्टर्ड पोलिटिकल पार्टी मुल्क तिमो शिरकत तो जम्मू कश्मीर पे दोन पार्टियन अत यमो जन रिप्रेजेंट कर पन रिप्रेजेंटेशन तत दिज तथ मज नेशनल कॉन्फ्रेंस तो PDP यह प्रपोजल इलेक्शन कमीशन ऑफ इंडिया कि यह मशीन यह इलेक्ट्रॉनिक वोटिंग मशीन हसा यूज करने PDP तो NC दशवे पार्टियों कोर अत प्रपोजलस खिलाफ पन रद्दमल पेश तमो वोन कि तम सा अत सह आखिर क्या PDP तो NC अत प्रपोजलस खिलाफ अत तजवीज़ खिलाफ तथ पे करो कत अस जुड़न खास मेहमान यमन सत करो अस मोहम्मद अमीन डार यम जन एडिशनल स्पोक्स पर्सन जम्मू कश्मीर पीपल्स डेमोक्रेटिक पार्टी हिंद इमरान नबी डार यम स्पोक्स पर्सन जम्मू कश्मीर नेशनल कॉन्फ्रेंस तो सुरेंदर अंबारदार यम सीनियर लीडर भारतीय जनता पार्टी हिंद सारे खुद ब्रोह गस बह इमरान नबी डार इमरान नबी डार तुहज पार्टी क्या अत मुखालफत कर अगर यह जन इलेक्शन कमीशन ऑफ इंडिया वन कि यम जन वोटर अलग अलग जायन आसन मुल्कचन तो पे यन तिम वोट त्रावन खतर डिवाइस तजवीज़ इलेक्शन कमीशन ऑफ इंडिया नेशनल कॉन्फ्रेंस क्या अपोज करान इमरान डार इलेक्शन कमीशन ऑफ इंडिया मीटिंग रात बुलम अत मज दपू पन्निस बयानस मज कि रिमोट वोटिंग मशीन पे डिस्कशन कर तमो बुलम सारे पोलिटिकल पार्टीज तो सन रिप्रेजेंटेटिव तमित JKNC के ट्रेजरर शमी ओबराय जी गमित सारी गोच कत कि नेशनल कॉन्फ्रेंस स्टैंड क्रिस्टल कि अगर इलेक्शन कमीशन ऑफ इंडिया ज्यादा यह परेशानी वनकस वसम कि 20 करोड़ या 30 करोड़ फिगर माइग्रेंट वोटर्सन हूं तो सो गो ठीक अह तथ प्रॉब्लम क्या मगर युस वन अत मशीन गम मशीन यथ पे दपान यह मशीन इंट्रोड्यूस कर अत मशीन क्या खदशात सह करो बाज़ाब्त तथ यह क्या सन खदशात सह दिमो तमन इन रिटन फॉर्म इलेक्शन कमीशन ऑफ इंडिया तो सन रिप्रेजेंटेटिव तोर यह बयान तम दोप तत पन्निस बयान ये सात तमिस यह पृचुक तम दोप गोच कत यह कि इलेक्शन कमीशन ऑफ इंडिया यह J&K मज पतमो 3.5-4 वरियो पे इलेक्शन ये गसान तो तथ पे क्या यह बहस कर तथ पे क्या इलेक्शन कमीशन संजीद तिथे यथ चीजस पे कम से कम 1 करोड़ 40 लक्ष आबादी जम्मू एंड कश्मीर यम अमि डेमोक्रेटिक प्रोसेस नश दूर थवन अत क्या वजूहत अत क्या रुकावट इलेक्शन कमीशनस ये इलेक्शन करनस मज यथ मज इंक्लूडिंग रिमार्क्सन मज तम सनिस रिप्रेजेंटेटिव दोपमुत तमिस जवाब दित यह दोपमुत कि इलेक्शन कमीशनस हर कह चीज तैयार ऑन ग्राउंड यमो हसा डिलिमिटेशन एक्सरसाइज तक कर्म इनफैक्ट बूथ आइडेंटिफिकेशन तान गई पूरे J&K मज इलेक्शन कमीशन ऑफ इंडिया चीफ इलेक्शन कमीशन ऑफ इंडिया रात पन्निस कंक्लूडिंग रिमार्क्स मज दोपमुत पे सत दोपमुत प्यारान सिक्योरिटी
apparatus security agencies تمن ہندس فیڈ بیکس سۭتۍ پیاران گوٚو بال چھِ بیٚیہِ یِوان یہِ واتان بی جے پی کِسٕے گراوُنڈس منٛز کہِ کیازِ کہِ یِم سِکیورٹی ایجنسیز تہِ چھِ رِپورٹ کران ہوم منسٹر آف انڈیا چھُ بی جے پی یہِ لیڈر تہٕ کیاہ وجوہات چھِ یِم کیازِ چھِنہٕ وٕنیُک تام کیازِ چھِنہٕ ییٚتہِ سِکیورٹی ایپیریٹس پروگرام کس دویمس حصس مز کرو ات پہ کت فی الحال رٹ بہ اوپننگ ریمارکس محمد امین ڈار پی ڈی پی سپوکس پرسن محمد امین ڈار یت کن زن عمران نبی ڈار ونان کہ تم ہسا کی خدشہ یس زن یہ مشین آٹومیٹک مشین کی خدشہ تم تہ رٹن الیکشن کمیشن آف انڈیا کہ ات مز کیا پرابلم تم کیازِ یژھان کہ یہ مشین گژھِ انٹروڈیوس کرنی پی ڈی پی کیا ون کیازِ پی پی ات اپوز کران محمد امین ڈار جت پہ عمران صاحب وون رات الیکشن کمیشن آف انڈیا میٹنگ بڑ سیریس میٹنگ مسلہ ایجنڈا یہ مائگرنٹ ووٹر عمران صاحب 20 پٮ۪ٹھ 30 کروڑ اپراکسمیٹلی ایسٹیمیٹ کر تمن کیا کرو دویم چیز یہ ہلو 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 میجر چیز آر بی ایوین کیا کریں کیا نہ سہ نیشنل پارٹین ہند پن سٹینڈ جموں کشمیر کن پارٹین دونوے پارٹی ریپرزینٹ کران تمو تہ دیت پن کیا تمن اوپینین دین سہ دیت تمو مگر بوڑ چیز عمران صاحبن تہ وون اکہ سائڈ بڑ سیریس تو سنجیدہ مائگرنٹ ووٹرن کت پہ گژھِ آسٲیش ووٹ تراونس تاکہ تم گھر بہت ووٹ تراؤن ریموٹلی ڈیوائسن پہ تمن گوس تکلیف گھن کی یوتام جموں کشمیر سوال یہ پنڈت مائگرنٹ ووٹر اخ بوڑ حصہ جان حصہ اخ آز تام کم چیزن رکایے تمن ووٹنگ رائٹ ایگزرسائز کرن آسان بناؤ فارم ایم فارم بھرو وہ فارم بھرو یہ فارم بھرو 10-15 فارم بھرت تو تنگ بچار یہ پنڈت بوس مت ووٹ ہیکان ترٲیِتھ کم چیزن رکایے آز آسانی کرنس تاکہ کرن پن ایگزرسائز ووٹنگ رائٹ سوال صرف ووٹنگ رائٹ ایگزرسائز کرن کی سوال الیکشن کمیشن ونکس پنہ کریڈبلٹی پہ گندان پن کریڈبلٹی ڈاؤن کران یم ویز اینڈ مینز پٲدٕ کران کہ ریموٹلی ووٹ کرت کت پہ ہیکو بی جے پی یس ووٹ ژھٲرِتھ اخ دویم چیز اگر یہ مسئلہ یوتہ سیریس ونکس امچ ریلیونسی کی امچ ریلیونسی الیکشنن مز ونکس اگر ریلیونٹ کھانا چیز سہ پتمو 2014 من کشمیر من الیکشن گومت 2014 پہ عمران صاحب صحیح وون 1 کروڑ اراؤنڈ 40 لچھ لوگ ڈینائی یور ووٹنگ رائٹ نش کرنے یہ کم چیز رکاون وون صحیح ڈیلیمٹیشن تہ گئی کمپلیٹ الیکٹورل ریوجن تہ گو کمپلیٹ الیکشن ونان دین سا سیکورٹی ایجنسی فیڈ بیک تمہ مطلب گو سیکورٹی ایجنسی تم غلط فیڈ بیک دان یوت نم الیکشن کران کی اکہ سائڈ ونان حالات نارمل دویم چیز امین صاحب فی الحال ریئیکشن صرف 10 سیکنڈ منوج جی ہاں دویم چیز کت کر بیٹھ سیریسنیس ہاون الیکشن کمیشن ان چیزن مز الیکشن کمیشنن کان کر 2014 پہ خاص طور پر ٹرم یہ مکلے سرکار گرے الیکٹڈ گورنمنٹ گروک تم کر تمو سیریس کوشش کہ جموں کشمیر کن 1 کروڑ 40 لچھن لوکن تہ دمو ووٹنگ رائٹ سو کوشش گھن کی بلکہ تمن چیزن پہ ایمفیسس دن سیریسنیس ہاؤن یم ونکس ریلیونٹ کی یم ریلیونٹ تم ریلیونٹ بنائت تمن بیک برنرس مز تراون تاکہ 1 کروڑ 1.5 کروڑ لوگ یہ مائگرنٹ ووٹرن ہند رائٹ ژھانڈن تتھ کیا 1.5 کروڑ ووٹن لوکن سان ہند ووٹ دنک رائٹ بٹن یہ کیا الیکشن گھن یہ پی ڈی سریندر امباردار امین صاحب ات کت پہ دوبارہ سریندر امباردار عمران نبی ڈار نیشنل کانفرنسک تمو وون کہ تمن ہسا اعتراض زن تم رٹن دن الیکشن کمیشن آف انڈیا محمد ڈار ایڈیشنل سپوکس پرسن پی ڈی پی تم ونان کہ الیکشن کمیشن آف انڈیا ہسا کنسرن ہاوان یم زن مائگرنٹ ووٹر تو سی تمو الزام کہ یہ ہسا کوشش کہ بی جے پی گوس فائدہ واتن تہد کیا جواب سریندر امباردار منوج جی میں بوز عمران صاحب کت تو محمد امین صاحب کت یمن نش یہ ایکسپیکٹ کران کہ یمن کیا آبجیکشنز بیسکلی زن الیکٹورل امباردار صاحب آواز ہاں بالکل آواز میں تھی بوزان بالکل میں بوز محمد امین صاحب کت میں بوز ڈار صاحب کت
बुनियादी एक्सपेक्ट करान कि यम करन अत पे जस्टिफाई कि यमन क्या रीजनस छ तो रीजन वन यमो कि बाकी इंटेंट कोर यमो डेफिनेटली ओपन यमन नियत छ कि इशन यम अपोजिशन करान अत इलेक्टोरल वोटिंग मशीन की इम छ करान बेसिकली को एक्जिस्टेंस अपोजिशन इम छ प्लूरलिज्म अपोजिशन करान इम छ यूजन माइग्रेंट छ मेजॉरिटी ऑफ द माइग्रेंट छ कश्मीरी पंडित्स इम छ तिहंदिस तिम गस्ना इलेक्टोरल प्रोसेस मज हिस्सा निन की ऑब्जेक्शन करान यम छ करान ऑब्जेक्शन कि कशीर मज गोस न प्लूरलिज्म आसनी कशीर मज गोस न कोएग्जिस्टेंस आसनी कशीर मज गोस न भाईचारा आसनी यम छ बुनियादी तथ करान अदरवाइज तो वुचु 1996 मज बने नेशनल कॉन्फ्रेंस सरकार अख वन अख प्रोजेक्ट वन जन तमो डिलीवर कोर यह वच दिन कि वट हसा आव ये कड़ वट हसा द्राव ये अत डिबेट मज कोर दुनिया इन्वॉल्व मगर अख पंडितस 2002 पे PDP सरकार पत बे 2008 पे अख सिंगल नफर आव न एम्प्लॉय कर अकिस सिंगल नफर सुंद जन प्रॉपर्टीज सह आय कुन जाए नल एंड वॉइड कर अकिस कश्मीरी पंडितस आय नंदिस सरकार मज राहत दिन खतर वन जन वुचु तुम जन वोट त्रावान तथ मज वही वन मोहम्मद अमीन साहब कि इन एम फार्म तो वारिया शुरा फार्म जम्मू कश्मीर कुछ मंत्रियन कुन पोलिटिकल पार्टी कुन रिप्रेजेंटेटिव इलेक्शन कमिशन ऑफ इंडिया रिक्वेस्ट कोर्मुत यम पंडित हसा सन बय यम हसा सन बरादर यम हसा नेशनल कॉन्फ्रेंस यम हसा PDP वेल विशर इहुंद वोटिंग प्रोसेस करतो सो ईज आउट कि कोरुक न कहीं यमिज आज इलेक्शन कमिशन ऑफ इंडिया ईज आउट करान छ प्रोसेस अत मज ऑब्जेक्शन कि यम छ वसान कि कशुर बट सन्स रेलिवेंस वोट रेलिवेंस फिजिकल रेलिवेंस तो सह खत्म करनस मज सियासी पार्टियन बराबर रोल वन वसान यम कि ना कशुर बट सुंद वोटिंग राइट खत्म गन अम खतर इमरान डार तुम बूझो अंबार डार सब क्या वन मे बूझ मगर बह कर अत पे इंदिस जवाब अत दिमा बह थोड़ा जवाब दू अगर तुम मौका दियो अंबरदार साहब कर मुखालफत वनिक तान कर अगर ये माइग्रेंट वोटरन हज कत वनकस कर यह सिर्फ कश्मीरी पंडित माइग्रेंट वोटरन हज तुम गलत फहमी हिंद शिकार तुम रात मीटिंग आम बुलावन यह आम बुलावन पूरे हिंदुस्तान मज पूरे इंडिया मज तकरीबन कमो बेश 30 करोड़ डोमेस्टिक माइग्रेंट यम और योर पन्न जायन मज रोजान क्या बाकी स्टेटन मज मान तो कह काम गमित कह जॉब करने गमित यह तिमन फैसिलिटेट करने खतर यह नो अख प्रपोजल इलेक्शन कमिशन ऑफ इंडिया गोसमुत तो अत मज यह स्पेसिफिक टू कश्मीरी पंडित माइग्रेंट्स कह हेलो दयम कत इंटेंट प्रॉब्लम अत इंटेंटस इंटेंट यम साथ बह इंटेंट दपान इलेक्शन कमिशन ऑफ इंटेंट कि यम हसा यछान तिमन नफरन वोट कड़ने खतर वनकस यह परेशान बिहत तुम यम साथ वोट त्रा तुम नान कह यून मकसद तुम वोटर एनकरेज कर तुम नफर एनकरेज कर पन्न घरों मज यम साथ वोटिंग डे रात बूझ गवर्नमेंट ऑफ अत मज प्रॉब्लम कहीं मगर यह मशीन यमिच कत कर रात यह रिमोट वोटिंग मशीन कत अत मज क्या खदशात मे दोपू क्या खदशात अत रिमोट वोटिंग मशीन मुतलिक दोपू इलेक्ट्रॉनिक वोटिंग मशीन अत मज क्या खदशात तुम कर पन जाहिर पूरा हक पन यह खदशात जाहिर कर अत मज कपर अत मज तुम दपान कि नसा ज्यादती गसान अत रिलेशन कहें दयम कत इलेक्शन कमिशन ऑफ इंडिया यसान कि मैक्सिमम वोटिंग परसेंटेज तकरीबन अक्रॉस द कंट्री कमो बेश तकरीबन एवरेज बिटवीन 66 to 70 यह वन हमेशा एक्सपेक्ट वन तान मे दो दुनिया किस कत कूनस मज एक्सपेक्ट कर 100% वोटिंग गसान 66-70% वोटिंग वन त गसान
مگر یُس بیسک کنٹینشن چھُ خاص کر بہٕ کرٕ JNK سۭتۍ کتھ ییٚتہِ چاہے تتھ منٛز کشمیری پنڈت چھا یا کشمیری مسلمان چھا یا ڈوگر چھا یا سکھ چھا یا بدل کانٛہہ چھُ یِم چھِ کم بیش گژھان 1.40 لچھ لُکھ چھِ گژھان. سون کنٹینشن اوس رات یِہے کہ الیکشن کمیشن آف انڈیا یوٗتاہ تِم سیریسنس ہاوان چھِ رِموٹ ووٹنگ مشیٖنن متعلق تیُتھ سُہ سیریسنس کیازِ چھِنہٕ تِم امہِ ساتہٕ ہاوان ییٚمہِ ساتہٕ عمران صاحب أسۍ کرو پروگرام کے دویمِس حصس منٛز کرو اتھ پٮ۪ٹھ کتھ ونکیٚنس چھُ ٹایم اکھ بریک نِنُک بریک نِمو بریک پتہٕ کرو دوبارٕ تۄہہِ سۭتۍ یِمن اتھ چیٖزن پٮ۪ٹھ کتھ یُس زن تۄہہِ ووٚنوٕ کہِ یُس زن الیکشن کیازِ چھِنہٕ گژھان تتھ متعلق کیازِ چھِنہٕ سیریسنس تتھ پٮ۪ٹھ کرو کتھ گۄڈٕ یہِ بریک بریک پتہٕ چھُ بیٚیہِ دوبارٕ تُہُنٛد خٲر مقدم بہٕ گژھٕ وۄنۍ محمد امین ڈار صٲبس محمد امین ڈار صٲب یِتھ کٔنۍ تۄہہِ ووٚنوٕ کہِ اگر أسۍ یُس زن یہِ کتھ ٲس یۄس زن یہِ میٖٹنگ ٲس یہِ ٲس درُس مُلکس منٛز یِم زن مایگرنٹ چھِ اکہِ ریاستٕکۍ بیٚیِس ریاستس اکہِ حصٕکۍ بیٚیِس حصس منٛز تہٕ سٲنِس ریاستس منٛز تہِ چھُ اکھ بوٚڑ تعداد یِم زن کٲشِر مایگرنٹ چھِ یِہُنٛد تۄہہِ ذِکر کوٚروٕ تۄہہِ ووٚنوٕ کہِ اتھ ہسا ٲسۍ واریاہ یُس زن کٲشُر بٹہٕ چھُ کٲشُر مایگرنٹ چھُ یِتھ کٔنۍ ونو تِمن ٲسۍ واریاہ یِم پیوان فارمیلٹیٖز پوٗرٕ کرنہِ مگر تِم تمہِ کِنۍ ٲسۍ نہٕ ہٮ۪کان تِم ووٹ پوٗرٕ پٲٹھۍ ترٲوِتھ کینٛہہ سُریندر امباردار چھُ تۄہہِ سوال پرژھان ییٚلہِ تُہۍ ٲسِو سرکارس منٛز تۄہہِ کیازِ آو نہٕ تمہِ وِزِ تیُتھ کانٛہہ آیڈیا کہِ یُس زن یہِ پروسیس چھِ سۄ کرہو تھوڑا ایٖز آوُٹ امین ڈار سُریندر اماردار صٲبس سۭتۍ چھُ یِمن یِہنٛزِ یِمو وۄنۍ اکھ زٕ کتھ اکھ کہِ بٹہٕ چھُنہ ریلِونٹٕے سوال چھُنہٕ بٹہٕ چھا ریلِونٹ یا مسلمان چھا ریلِونٹ سوال چھُ اکھ پروسیس گژھِ ریلِونٹ آسٕنۍ یِمو تۄہہِ کیازِ بنووُ نہٕ یِہُنٛد آسان یہِ اوس بناوُن بیٚیہِ الیکشن کمیشن آف انڈیاہس 2014 پٮ۪ٹھ چھِ یِمو ووٚن اکھ کتھ بیٚیہِ تہِ کہِ ییٚتہِ کیاہ اوس پٔتمیو سرکارو کٕم پروجیکٹ ٲسۍ بنٲومٕتۍ یِم تہِ ییٚتہِ بٔڑۍ پروجیکٹ ونکیٚس چلان تِم ٲسۍ پرانٮ۪ن سرکارن ہٕنٛدی 2014 پٮ۪ٹھ ہٲوِن یِم اکھ پروجیکٹ بوٚڑ کانٛہہ یُس کمیشن گوٚو یُس یِم سرکارن بنوو اکھ دوٚیِم چیٖز ؤنِنۍ ٲسۍ یِم ونان یِم سرکار یِمو پرانیو سرکارو کیاہ دیُت کٲشرِس پنڈتس 2014 پٮ۪ٹھ ؤنِنۍ یِم کیاہ دیُت اَسہِ ٲس PM پیکیج سۄ دِژ کانگریس سرکارن منموہن سنگن یِہنٛدۍ سرکارن مودی جی ین کیاہ دیُت کٲشرٮ۪ن پنڈتن یِم بِچٲرۍ ڈسلوکیٹ چھِ گٔمٕتۍ تہِ ہٲیتن اکھ چیٖز کٔرتن ہاے لایٹ یِم آز چھِ یِمے 6 رٮ۪تو پٮ۪ٹھ سڑکن پٮ۪ٹھ یہِ حظ یہِ پروٹیسٹس پٮ۪ٹھ کوئی اِنکی سُنتا ہی نہیں ہے کانٛہہ چھُنہٕ یِہُنٛد بوزان تہِ ییٚمۍ سرکارن کٕنۍ یِم صرف پننہِ الیکٹورل ووٹہٕ خٲطرٕ لیو دیٹ اسایڈ أسۍ چھِ یژھان سارنٕے گژھِ ووٹنگ رایٹ میلُن سارنٕے گژھِ ووٹنگ ایگزرسائز کرُن آسان گژھُن EVM چھِ آلریڈی انڈر کلاوڈ RVM بنے نہ رات دلی میں اپوزیشن پارٹیاں میٹنگ آلموسٹ بیئرنگ 1 or 2 ایک دو کو چھوڑ کے باقی سبوں کو اس کے پہ خدشات ہیں جیسے عمران صاحب نے بولا کہ سب پارٹیاں اپنا پن خدشات سوزن تم آج پہ اٹ از انڈر کلاوڈ تہ باسان یہ مس یوز گھن آج باسان ریموٹلی ریموٹ کنٹرولڈ آسہ اٹ ہیز مچ بگر ریمینفکیشنز لیونگ دیٹ اسائڈ سوال یہ وۄنۍ یِتھ پٲٹھۍ یِم پرٛانہِ مِشیٖن آسہٕ ڈِفیکٹ کیٛاہ آسا گڑبڑ واجنہِ مِشیٖن آسا یا مینپولیٹ آسا گژھان کٔشیٖر تہِ چھِنہٕ حظ ہندوستان کو یہ پین انڈیا میٹنگ یہ نہٕ یِمن رائٹلی سیڈ کہ یہ کٲشرٮ۪ن مایگرنٹن خٲطرٕ یوت نہٕ کینٛہہ یہ 20-30 کروڑ مایگرنٹ ووٹن خٲطرٕ کوٗشِش چھِ یِوان کرنہٕ الیکشن کمیشن چھُ آز پنٕنۍ مےٚ ووٚن بیٚیہِ کریڈبلٹی لوٗز کران کوٗشِش چھِ تِہنٛز یِہے کہ کُنہِ پٲٹھۍ کِتھ پٲٹھۍ ہٮ۪کو 2024 منٛز تھرو مایگرنٹ ووٹٲرٕس تھرو ریموٹ ووٹنگ BJP یس مدد کٔرِتھ یہِ سون خدشات پٮ۪ٹھ یہ ہمیں اپنے خدشات بھی الیکشن کمیشن کو بھیجے جائیں گے سوال اگر ان چیزن پہ ووٹنگ ایگزرسائز گھس آسان گھن یہ من بی ون بہت کیازِ الیکشن گھن یل ساری پیرامیٹرس ام خاطر بیسک گراؤنڈ ورک سو سوری کمپلیٹ گئی تمہ پتہ کیازِ آز BJP کی ایگزیکٹو کمیٹی میٹنگ تر مز آو ون 4 پول باؤنڈ سٹیٹس جموں کشمیر ناو آو نا تتہ کی جموں کشمیر الیکشن تیل کرنے یہ لوک یہ سٹیزن تیل اگر الیکشن کمیشن ہمن چیزن پہ سیریس یہ الیکشنس پہ کیا سیریس رات ہوں تمو جواب کرت کہ رات ہوں تمو ایمبریسمنٹ گئی الیکشن کمیشنس صرف جموں کشمیر کے سوالس پہ کیا ووٹنگ پہ کت پہ گھس کس مشین ان وہ پارٹیز اپنا اپنا جو ان کا عذرات ہوں گے وہ دے دیں گے لیکن اس سے پہلے کشمیر میں الیکشن اگر نارمل سچویشن یہ لکن کیا ووٹنگ رائٹ نش محروم کران دیٹ از دا بگر موڈ کوسچن 4 ؤری ووت اسمبلی پھٹمتس 4 ؤری پہ کم چیزن رکو الیکشن کمیشن تم ہائن یہ نارمل سچویشن یہ تیل کیا کران سریندر امباردار تہ بوزو کیا ونان کہ اگر سوری ٹھیک G20 میٹنگ تہ گھن تو زن عمران نبی ڈار ونان تمو وون کہ چیف الیکشن کمشنر ہسا وون کہ اس بوتھ تہ آئیڈینٹیفائی کر پولنگ بوتھ ساری تیاری وۄنۍ چھُ صرف سیکورٹی گھس گرین سگنل ملے کہ یہ ہسا سورے ٹھیک گو بیٚیہِ آیہِ کتھ
BJP یس پٮ۪ٹھٕے تہٕ بیٚیہِ آیہِ کتھ سرکارس پٮ۪ٹھٕے تیٚلہِ کیٛازِ چھنہٕ سرکار یُس زن یِتھ کٔنۍ یِم ونان چھِ تہِ سرکار کیٛازِ چھنہٕ تیٚلہِ جموں کشمیرس منٛز چُناون ہُنٛد اعلان کران؟ سریندر امبردار. منوج جی گۄڈنِچ کتھ چھِ مےٚ یہِ کَرٕنۍ کہِ یِم زن یِم ایپریہنشن ہٕنٛز کتھ کران چھِ ییٚمہِ دۄہ یِمن ہائی کورٹُک ڈیسیجن سیوٗٹ گژھان چھُ تمہِ دۄہ چھُنہٕ ہائی کورٹس پٮ۪ٹھ یِم اونگُج تُلان کینٛہہ ییٚمہِ دۄہ سپریم کورٹُک ڈیسیجن یِمن سیوٗٹ گژھان چھُ تمہِ دۄہ چھُنہٕ تُلان کینٛہہ ییٚمہِ دۄہ ڈیسیجن یِمن اگینسٹ گژھان تمہِ دۄہ چھُ سپریم کورٹ چھُ ریلوینٹ آسان. نمبر اکھ یُس زن ونکیٚنس کتھ چلان چھِ کہِ ڈِجٹل ووٹنگ یا یُس زن رِموٹ کنٹرول ووٹنگٕچ کتھ چھِ چلان جموں کشمیرٕکۍ چیف سیکرٹرین کوٚر اوترٕ پننٮ۪ن ساروین افسرن سۭتۍ ڈیلِبریشنز یتھ منٛز تٔمۍ ووٚن کہِ جموں کشمیرس منٛز یِم تہِ ڈپارٹمنٹ چھِ تِم ہسا چلن وۄنۍ آف لاین ہسا چلن نہٕ کینٛہہ تِم ہسا چلن وۄنۍ یِنہٕ والٮ۪ن دۄہن منٛز شاید یُس نیکسٹ الیکشن پارلِمنٹ الیکشن آسہِ اگر نہٕ ییٚمہِ رٮ۪تہٕ گوٚو پاسبل کِہینۍ نوٚو پارلِمنٹ الیکشن آسہِ ٹوٹل ڈِجٹل الیکشن شاید آسہِ نہٕ سُہ کیوٗ الیکشن کینٛہہ سُہ آسہِ ٹوٹلی آن لاین الیکشن. لہذا یُس زن دُنیا برونٛہہ برونٛہہ پکان چھُ ڈِجٹلایزیشن یُس زن اثر چھُ سُہ اثر چھُ سانٮ۪ن گرن تام تہِ ووتمُت سُہ واتہِ سٲنِس سسٹمس منٛز تہِ. لہذا یِم ماڈٲرن ٹیکنالوجی تمیُک استعمال کرُن سُہ چھُ نیچرلی ہر أکۍ سُنٛد فرض تہٕ تتھ کانٹیکسس منٛز کیازِ چھِ أسۍ ہر وِزِ صرف ایپریہنشنز ہٕنٛز کتھ کران چھِ یِم کیازِ چھِنہٕ ونان کہِ یہِ ہسا چھُ بڑٕ اکھ ایچیومنٹ سانہِ مُلکٕچ ایچیومنٹ کہِ یِم تہِ پننہِ گرِ ہٮ۪کن نہٕ ووٹ ترٲوِتھ کینٛہہ یِتھ پٲٹھۍ رایٹ تہِ ووٚن یِمو کہِ کینٛہہ لیبرٲرٕس کینٛہہ ایمپلایز یِم زن باقین سٹیٹن منٛز آسہِ یِم نہٕ سٹیٹن منٛز واپس ہٮ۪کن تمہِ وِزِ گٔژھِتھ تِم ہسا ہٮ۪کن تمہِ وِزِ ووٹ پنُن ترٲوِتھ کاسٹ کٔرِتھ تھروٗ میکنایزیشن. یِم چھِنہٕ اعتراضٕکۍ سوال کینٛہہ یِم چھِ ایچیومنٹٕکۍ سوال اتھ منٛز گوٚژھ أسۍ اکھ أکِس ایپرِشیٹ کرُن کہِ نہ یُس زن ہندوستان چھُ یہِ ہسا چھُ ایڈوانسڈ مُلکن سۭتۍ برابر شانہٕ بشانہٕ پکان تہٕ اتھ منٛز صرف یِم ایپریہنشنز کیاہ چھِ آسان ایپریہنشنز پٔتمہِ لٹہِ اوس نہٕ ہندوستانس منٛز یِمن یہِ رِموٹ ووٹنگ کِہینۍ پتہٕ 42 سیٖٹ آیہِ اپوزِشنس کہِ زیادٕ آیس. لہذا یِم ایپریہنشنز یِتھ کٔنٮ۪تھ تھاونہٕ سۭتۍ چھِ یہِ چھُ اکھ ڈسکمفٲرٹ اینوارمنٹ بنان. یُس زن دوٚیِم پارٹ چھُ یِم چھِ ونان اگر تۄہہِ مایگرنٹ ووٹرن پٮ۪ٹھ الیکشن کمیشن آف انڈیا چھُ ونان مایگرنٹ ووٹرن ہٕنٛدِ خٲطرٕ گژھِ یہِ فیسلٹی کریٹ کرنہٕ الیکشن کمیشن آف انڈیا چھُ ونان کہِ اسہِ ہسا چھِ سٲرٕے تیٲری کٔرمٕژ الیکٹورل رول تہِ بنٲو ڈِلِمٹیشن تہِ گوٚو بوٗتھ تہِ گٔے آیڈینٹِفاے وۄنۍ چھُ سِکیورٹی سگنل گوٚو سُہ چھُ سرکارس فٲصلہٕ کرُن تیٚلہِ کر کرِ سرکار کر وَنہِ وٕچھِو منوج جی أسۍ چھِ سٲری پننٮ۪ن پننٮ۪ن پارٹین ہٕنٛدۍ ؤرکر لہذا یِم زن اپیکس باڈیٖز آسان چھِ تِم چھِ پننہِ لیولہِ پٮ۪ٹھ ڈیسیجن کران پر وُنہِ دِژ سید محمد امین صٲبن ذِکر یہِ نہ کُنہِ جایہِ یہِ کہِ یُس زن نیشنل ایگزیکٹوچ میٖٹنگ ٲس تتھ منٛز ہسا گوٚو نہٕ یہِ ڈسکس مگر یِمن چھُس بیٚیہِ ژےٚ پاو کتھ کہِ ریٖسنٹلی ٲس جیٚمِس منٛز تہِ اکھ امی لیولہِ ہٕنٛز اکھ میٖٹنگ یتھ منٛز زن سون نیشنل آرگنایزنگ سیکرٹری اوس آمُت BL سنتوش جی تٔمۍ یُس زن تتہِ ذِکر گٔے یُس زن تتہِ ڈیلِبریشنز گٔے تِہنٛز تہِ ذِکر کٔرِنۍ لہذا یہِ مانُن کہِ BJP نسا چھُنہٕ پٔرسیوٗ کران یا BJP نسا چھُنہٕ تیار سرکارس کیاہ آسہِ کرُن سرکارس چھُ مینڈیٹ پننہِ حساب کتھ کرنُک پننہِ حساب برونٛہہ پکنُک بٹ وی ایز اے پارٹی أسۍ چھِ بڑٕ کیٖن یِہنٛدِ کھۄتہٕ زیادٕ کیٖن کہِ جموں کشمیرس منٛز گژھِ ایسمبلی الیکشن گژھٕنۍ تہٕ وُنہِ تہِ چھُ یُس زن بوزنہٕ حساب چھُ وُنہِ الیکشن کمیشن آف انڈیا چھنہٕ وُنہِ کانٛہہ تہِ آفِشل سوٗزمٕژ گورمنٹ آف انڈیاہس کہِ یوٚتامتھ مےٚ زانکٲری چھِ کہِ یُس زن تِم ونان چھِ کہِ سِکیورٹی ہُنٛد یہِ ہسا چھُ سِکیورٹی اِنپُٹ ضروٗرت یِم زن کورسپونڈنس گژھان چھِ الیکشن کمیشن آف انڈیا چھا کانٛہہ کورسپونڈنس سوٗزمٕژ گورمنٹ آف انڈیاہس یتھ پٮ۪ٹھ گورمنٹ آف انڈیا پتہٕ سُہ ایگزرسایز کرِ ییٚتہِ زن سِکیورٹی ایتھارٹیٖزن سِکیورٹی ایسٹیبلش چھُ کانٛہہ ریسپانس دیُن وُنہِ چھنہٕ شاید یہِ کتھ گٔمٕژ کینٛہہ تہٕ یہِ مانُن کہِ الیکشن گژھِ نہٕ کِہینۍ لہذا یہِ نہٕ مانُن کہِ یُس زن الیکشنٕچ تیٲری چلان یُس زن یہِ کتھ یُس زن یہِ میٖٹنگ ٲس یہِ تہِ ٲس الیکشنچی تیٲری لہذا الیکشن کمیشن آف انڈیا چھُنہٕ پنُن ویلیوٗز تِم چھِ سارے یعنی کہِ مایکرو لیولہِ پٮ۪ٹھ تِم وٕچھان کہِ کُنہِ تہِ جایہِ گوٚژھ نہٕ کانٛہہ تہِ نفر ڈیموکریسی ہٕنٛدِس ماحولس منٛز بے اثر بہٕ رُکاوو تۄہہِ أتی
وقت کی کمی تو اس زن عمران نبی ڈار صاحب ونان یا محمد امین ڈار صاحب یم زن یہ ڈیمانڈ کہ اگر زن الیکشن کمیشن آف انڈیا یہ ونان کہ یم زن مائگرنٹ ووٹرن متعلق اگر سوچ تیل کیا سرکار جلد کھت جلد یہ جموں کشمیر من اسمبلی چناون ہند اعلان کران تو سریندر امباد بی جے پی ریپرزینٹ کران تہد تہ کہ بی جے پی تیار یہ وقت سرکار باسے تمہ وقت کر سو رکمنڈ تو اگر تمس الیکشن کمیشن آف انڈیا کھانا کمیونیکیشن سوزِ تو تمہ پتہ کر شاید سرکار تہ جلدی تہذ تیاری آسن گھِ سو تیاری کرن تہ برابر تو یہ گھن جلد کھت جلد الیکشن تو ازکس یتھ پروگرامس مجھ بہ کر ترشوین پنن مہمان شکریہ محمد امین ڈار صاحب تہد سٹھا شکریہ عمران نبی ڈار تہد تہ سٹھا شکریہ سریندر امباد ڈار تہد تہ شکریہ اتھت ووت پروگرام وقت دویمس پروگرامس مز کرو بیٚیہِ کُنہِ موضوعس پٮ۪ٹھ تۄہہِ سۭتۍ بیٚیہِ مُلاقات دِیِو اجازت آداب.